پکھ، میون کار کوٚرُتھ ژےٚ خراب، ژےٚ تارے بہٕ آز فِکرِ۔ خبر یہِ جبار کتہِ چھُ؟ جبارٕچ چھَنہٕ کانٛہہ خبرے۔ شیرا۔ سلطان بھائی، حُکُم۔ جبارٕچ چھَنہٕ کانٛہہ خبرا۔ ژٕ کر معلوٗم یہِ جبار کتہِ چھُ۔ مےٚ گٔے پانٛژھ دۄہ تٔمِس ژھانٛڈان۔ سُہ آسمانن کھیوٚوا، زٔمیٖنن کھیوٚوا، پتہ کر، پتہ کر، مےٚ دِ پتہ کٔرِتھ۔ سلطان بھائی، سۄ گٔے میٲنۍ کٲم، زٔمیٖن منٛز اَنُن کھٲلِتھ۔ ہاں شیرا، پتہ لگاو، پتہ لگاو سُہ کتہِ چھُ، سُہ کتہِ چھُ۔ بہٕ چھُس بے چین، بہٕ چھُس بے چین۔ مےٚ گژھِ پتہ، جبارُن پتہ گژھِ مےٚ۔ مےٚ چھُ جبار ضوٚرتھ۔ جبارن ما کٔر غدٲری واپس؟ سلطان، جبار اوٚن کٔمۍ تام کھکھرِ یور۔ کتہِ چھُ؟ نا شیرا، گوٗلۍ چلاونہِ کٲنۍ؟ دِیِو سیٖنہٕ۔ جبار۔ واریاہ اصل۔ عرفانس ہٲوٕتھ ژےٚ یور وَتھ، واریاہ اصل۔ واریاہ اصل کوٚرُتھ ژےٚ۔ سلطان، سلطان، یہِ کیٛازِ مورتھن ژےٚ؟ عرفان، سلطانس نِش گوٚو غدٲری ہُنٛد اکوے سزا، سُہ گوٚو موت۔ شیرا، سلطانُن اَڈٕ چھَنہٕ وُنیُک تام کٲنٛسہِ پتہ۔ أمۍ کِتھ پٲٹھۍ واتنووُکھ ژٕ میٲنِس اَڈَس پٮ۪ٹھ؟ یہِ چھُ راتُک بچہٕ۔ ژٕے گوکھا عرفان؟ آ، بٕے گوس عرفان۔ واریاہ چھُ مےٚ چٲنِس بارس منٛز بوٗزمُت۔ شوق اوسُم ژٕ وٕچھہتھ بہٕ۔ آز سے برونٛہہ کنہِ وٕچھ روبرو عرفان کُس گوٚو۔ عرفان گوس بٕے۔ مےٚ بوٗز ژٕ چھُکھ ماریا سۭتۍ کٲم کران۔ آ، بہٕ چھُس ماریا بایس مال سوزان، مگر ییٚتہِ پٮ۪ٹھ أمۍ جبارن غدٲری کٔر، تتہِ پٮ۪ٹھ ترٛووُم تٔمِس سۭتۍ وۄتھُن تہٕ بِہُن۔ عرفان، ژٕ کر مےٚ انڈر کٲم۔ سلطان، بہٕ چھُس نہٕ کٲنٛسہِ انڈر کٲم کران کینٛہہ۔ تہٕ ژےٚ انڈر کیٛاہ کرٕ؟ عرفان، جبارُن انجام وُچھُتھ نا ژےٚ؟ یِتھۍ قٕصہٕ چھُس بہٕ واریاہ وٕچھان۔ تہٕ ژےٚ چھی پَے، یہِ خۄش تہِ کرِ مےٚ انڈر کٲم۔ بہٕ چھُس نہٕ کٲنٛسہِ ہٕنٛدِ انڈر کٲم کران کینٛہہ۔ عرفان! سلطان کے کان نہ نہیں سنتے! شیرا! کب کریں گے؟ عرفان، وَن ٲخری خٲہِش ما چھے کانٛہہ؟ سلطان، وۄنۍ وٕچھکھ ژٕ اصلی پٲٹھۍ عرفانُن بُتھ۔ عرفان کُس بلاے چھُ؟ عرفان، عرفان کیٛاہ چھُ فون؟ عرفانس کیٛاہ چھُ سُچ آف؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل چھےٚ گٔمٕژ عرفانس؟ عرفانس چھُ سُچ آف۔ عرفان ما ترٛاو غدار؟ ماریا بھائی۔ عرفان! عرفان، یہِ حالت کٔمۍ چھِ ژےٚ بنٲومٕژ؟ کیٛاہ دٔلیٖل؟ ماریا بھائی، جبارن ہایے مےٚ سُلطانُن پتہ۔ ییٚلہِ تور وٲتۍ، تٔمۍ ٹپکو گۄڈٕ تتہِ جبارے۔ تَمہِ پتہٕ کوٚرُن مےٚ پٮ۪ٹھ اٹیک۔ مگر مےٚ کٔرۍ تٔمۍ سٕنٛدۍ دۄشوَے نفر کِل تٔتی۔ مگر سُلطانٕے گوٚو غٲب۔ عرفان، سُلطان سٕنٛز ییٖژاہ جُرت، ژےٚ پٮ۪ٹھ ترٛوو تٔمۍ اَتھٕ۔ تٔمِس ٲس نا پتہ ماری بایی نفر۔ چلو، وۄنۍ چھُکھ ژٕ ٹھیٖک، ژٕ چھُکھ زخمی۔ ژٕ کر گۄڈٕ آرام، بیٚیہِ لاگ ژٕ دوا ووا۔ سُلطان سُنٛد میٹر کَرٕ بہٕ پانَے سالو۔ سُلطان، سٮ۪ٹھاہ غلط کوٚرُتھ۔ ژےٚ چھے نہٕ پتہ، ژےٚ کٔمۍ سٕنٛدِ نفرس ترٛووُتھ اَتھٕ۔ سُلطان، اَمیُک انجام وٕچھ ژےٚ واریاہ برٛونٛہہ۔ ہاے خۄداے، عرفان تہِ اوس فون کران۔ یِم گرٕ کامہِ تہِ کھیٚیَس بہٕ۔ کیٛاہ کَرٕ خۄدایا، یَپٲرۍ توٚر روٗپَن تہِ ٹٮ۪نشَن۔ اَدٕ لالا، بہٕ ہا نیرَے، مےٚ ہا گوٚوُے ژیر۔ اَدے کوٗری ووٚنمَے زُو، مےٚ ہا اوس سٮ۪ٹھاہ آرزوٗ یَتھ پنٛنِس دِلَس منٛز، ژٕ پَرناوَتھ، لیکھناوَتھ۔ ہتا لالا، وٕچھ کمہِ پریشٲنی چھُنکھ کھیوٚمُت۔ خۄداے سٕنٛزِ رحمتہِ نِش نہ گژھِ نہٕ نا اُمید گژھُن۔ سُہ حظ چھُ تھوٚد تہٕ بوٚڑ غفوٗرِ رحیٖم۔ وٕچھِ لالا، ییٚمۍ خۄدایَن اَسہِ چارٕ کوٚر، کھیٛانَے چانَے، سُہ ہا کرِ ییٚمہِ یورٕ تہِ چارٕ۔ تہٕ بہٕ ہا نیرے، مےٚ گوٚوُے ژیر۔ بیٚیہِ چھے چاے کیٹلہِ منٛز بٔرِتھ، تہٕ سُہ چیٚزیو بایہِ تہٕ ژٕ۔ نیر بیٚہہ خۄدایَس کٔرمَکھ حوالہٕ، سُے کٔرنے وَتہِ وَتہِ رٲچھ، سُے دیٖنے وَتہِ وَتہِ عزت، سُے تھٲونے صحت و سلامت۔ نیر ووٚنمَے یہِ زُو۔ درٛایکھٕ ژٕ؟ اہنُو، درٛایَس ہا۔ ژےٚ چھے ہِشی کَتھا بیکارا۔ بیٚہو۔ ہے، ژےٚ ووٚنُے نا مےٚ اوترٕ اور نہ چھُنہٕ گژھُن۔ ہا، نیر حظ اَندَر، بیٚہو أنٛدرٕ کَنہِ، نیر چو چاے۔ بہٕ وَنَے آز أمِس سورُے، أمِس مٲلِس، یہِ نہ چھَنہٕ اَسہِ اور سوزٕنۍ، یہِ ہا چھُ غلط گژھان۔ چھُنہ صلاح بہٕ کَرٕ عرفانَس فون۔ آز وَنہٕ بہٕ تٔمِس سورُے۔ ہیلو، السلام علیکُم۔ وعلیکُم السلام، وعلیکُم السلام، تُہۍ چھِو حظ ٹھیٖک؟ الحمدللہ، عرفان صٲب، تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ شُکُر الحمدللہ۔ اچھا، کَتہِ چھِو؟ بہٕ اوسُس ییٚتی بازرَس منٛزٕے اوسُس۔ اچھا، ٹھیٖک۔ تُہۍ ہیٚکِو مےٚ سَمکھِتھ؟ کیٛازِ نہٕ؟ تُہۍ ؤنِو کیٛازِ نہٕ؟ مےٚ حظ ٲس تۄہہِ سۭتۍ کَتھ رَژھ کَرٕنۍ۔ بہٕ واتو تۄہہِ پارکہِ منٛز، تُہۍ وٲتۍزیو توٚتنٕے۔ اَدٕ کینٛہہ چھُنہٕ، ییٚکیٛاہ بہٕ تہِ واتہٕ، کینٛہہ چھُنہٕ۔ چلو، ٹھیٖک چھُ۔ اہن حظ، ڈیوٹی کُنُے درٛایے أسۍ۔ اَدٕ وَلہٕ کینٛہہ چھُنہٕ، بہٕ واتہٕ توٗرۍ، کینٛہہ چھُنہٕ۔ پٔکِو حظ، ؤلِو، بہٕ تہِ چھَس پَکان۔ عرفانَس کیٛازِ گوٚو یوٗتاہ لیٹ؟ ژٕ چھَکھا ٹھیٖک؟ آ، اَصٕل پٲٹھۍ، ژٕ چھُکھا ٹھیٖک؟ شُکُر الحمدللہ۔ وٕچھ عرفان، اوترٕ کوٚرُتھ ژےٚ فون، پَتہٕ یُتھُے مےٚ ووٚنُے، وَلہٕ بہٕ کَرے یورٕ بیٚیہِ واپَس فون، پَتہٕ نَے ہیوٚکُے نہٕ ژےٚ مےٚ فون کٔرِتھٕے۔ تَتھ تہِ چھُ کینٛہہ وجہ۔ ژےٚ آسی پنٕنۍ جایہِ مُشکِل تہِ گوٚمُت، أمۍ کیٛازِ کوٚرُے نہٕ مےٚ فلکَن فون؟ کیٛاہ وَنَے ژےٚ بہٕ، عرفان؟ یہِ نہٕ میون وَنُن مُشکِل گژھی۔ بوزِ فلک، مےٚ کَرے گوٚو چون مُشکِل تہٕ وۄنۍ گژھِ مےٚ آز مُشکِل۔ ژےٚ آسی مےٚ ہمیشہِ ووٚنمُت، بہٕ چھُسے ژےٚ دوس۔ ژےٚ آسی کانٛہہ تہِ دِلَس پٮ۪ٹھ کانٛہہ بار آسان، ژٕ ٲسۍ زِ وَنان مےٚ۔ وَن کیٛاہ چھُے وَنُن؟ بہٕ نہ چھَس نہٕ بہران ژےٚ وَننَس کِہیٖنۍ نہٕ۔ یہِ چھُنہٕ جان گژھان چون تہٕ میون مِلُن یِتھ پٲٹھۍ۔ فون کَرُن، یہِ چھُنہٕ جان گژھان۔ فلک، اَمے خٲطرٕ بُلوتھ سا بہٕ ژےٚ یور۔ ؤنِو سا یُتُے پر۔ مےٚ نہ چھُنہٕ پتہ ژٕ کیٛازِ چھُکھ مےٚ یِم کتھٕ ونان۔ ژٕ وَن سیوٚد سیوٚد وَنُن کیٛاہ چھُے۔ ژےٚ ما چھُے ووٚنمُت کٲنٛسہِ میون کینٛہہ؟ وٕچھ عرفان، ژٕ نہ چھُکھ نہٕ میون سمجھٲنی۔ کُجا ژٕ تہٕ کُجا بہٕ۔ فلک، کیٛاہ اوسُس بہٕ سونٛچان؟ مےٚ نہ اوس نہٕ پَے ژٕ وَنَکھ۔ ژٕ چھَکھ وَنان، کُجا ژٕ تہٕ کُجا بہٕ۔ اللہ تعالیٰ ہَن چھُ پرٛٮ۪تھ کانٛہہ اِنسان بنوومُت ہیوٗ۔ ژےٚ کیٛازِ ؤنِتھ مےٚ یہِ کَتھ؟ تیٚلہِ چھَکھ نہٕ ژٕ مےٚ پَنُن دوست اوسمُت سونٛچان کینٛہہ۔ وٕچھ عرفان، ژٕ نہ چھُکھ نہٕ میون سمجھٲنی کینٛہہ۔ بہٕ چھَسے ژےٚ وَنان، ژٕ چھُکھ نہٕ سمجھٲنی، أتھۍ چھا وَنان دوستان؟ ژٕ کَم کَتھ چھَکھ کَران؟ کیٛاہ چھَکھ وَنان؟ تَمہِ ساتہٕ اوس عرفان، عرفان فون اوس کَران، عرفان واتان ٲسۍ۔ وۄنۍ چھَکھ نوٚوُے حِسابہ وٕنکیٚس بَناوان۔ ژٕ کیٛازِ وَدان؟ ژےٚ چھُے نہٕ میون سَمجھے یِوان؟ فلک، تُہۍ کَم کَتھ چھِ کَران؟ ژٕ کیٛازِ زانَکھ؟ دوستٲنی کَتھ چھِ وَنان؟ وٕچھ عرفان، وَدنہٕ منٛز نہ نیرِ نہٕ کِہیٖنۍ نہٕ۔ مےٚ گوٚو بیٚیہِ ژیر، بہٕ نیرٕ، بہٕ نہ گٔیَس نہٕ آز آفِس تہِ کِہیٖنۍ نہٕ۔ فلک، اَکھ کَتھ بوزتا، یِکُن وٕچھِو، یِکُن۔ فلک، کَتھ بوزتا، یِکُن وٕچھِو، کَتھ بوز، ژٕ چھُکھ ژَلان سیوٚدُے۔ تھپھ ترٛٲیِو۔ سمجھٲنی چھُکھ نہٕ ژٕ سمجھٲنی، کٔژِ لَٹہِ ووٚن مےٚ ژےٚ مےٚ؟ فلک، کیٛاہ سمجھِ چون؟ یہِ سمجھا چون، یہِ وٕنکیٚس وَنان چھَم؟ مےٚ کیٛاہ کوٚر ژےٚ؟ ژٕ چھَکھ مےٚ وَنان، مےٚ یی زِ نہٕ، مےٚ سَمکھَے، مےٚ کٔرۍ زِ فون۔ فلک، مےٚ کیٛاہ کوٚر تَتھ لایق؟ کٔژِ لَٹہِ ووٚنُے ژےٚ مےٚ؟ سمجھٲنی چھُکھ نہٕ ژٕ۔ ژےٚ مےٚ اوس فرٛٮ۪نٛڈشِپ ٲس، سۄ ٲس یوٚتُے تام۔ مےٚ ووٚنُے ژےٚ، أزکہِ دُبارٕ کٔرۍ زِ نہٕ مےٚ فون، نہ میسیج۔ بس، مےٚ گٔے غلطی، مےٚ دِزِ معٲفی۔ فلک، ہے بہٕ چھُس، یِم کَتھٕ مہ کَر۔ اَتھ ترٛاو یَلہٕ۔ کوئی میرے دل دا حال نہ جانے۔ فلک، ژٕ نَے وَنَکھ نہٕ یہِ پننہِ زبٲنۍ۔ مےٚ چھُ باسان، کُس تام دُشمَن چھُ میون، ییٚمۍ ژےٚ مےٚ خلاف کانٛہہ کَتھ ٲسی ؤنمٕژ۔ ہتَے سُہ گژھِ مےٚ لَگُن۔ کرٛہُن مازے کَڑس کرٛہُن ماز۔ ژٕ ترٛٲوزِ پننہِ دٮ۪ماغہٕ منٛز یہِ عرفان گژھِ مےٚ نِش جُدا۔ سُہ نَے چھُنہٕ سوالٕے۔ وٕچھ عرفان، ژےٚ ما باسی بہٕ چھَس وٕنکیٚن غلط، مگر لوٗکَن تہِ چھِ بس پامہٕ۔ ژےٚ یی نہٕ وٕنکیٚن سمجھی۔ دَپہِ، فلکَن ووٚن مےٚ یِتھ پٲٹھۍ، مگر لوٗکھ وَنن پگاہ، أمۍ کھیٚیہِ أمِس رۄپیہِ۔ معٲفی دِزِ عرفان۔